السلام علیکم۔ أسۍ چھِ وٕنکیٚس استنبولَس منٛز۔ تۄہہِ ہاوو بہٕ آز ییٚتہِ اَکھ بِسلاے کٔدٕل، اَتھ چھِ وَنان کٲشِر پٲٹھۍ بِسلاے کٔدٕل۔ اَتہِ چھِ آسان سٲری رَٹان گاڈٕ تہٕ بیٚیہِ چھِ آز ویٖک اینڈ، لوٗکھ چھِ درٛامٕتۍ پنٛنٮ۪ن فیملیَن سۭتۍ چَکرَس، واریاہ رَش چھِ۔ تہٕ تُہۍ تہِ وٕچھِو، ؤلِو أسۍ کَرو یہِ ویٖڈیو ہاوو تۄہہِ استنبولَس منٛز کِتھ کٔنۍ چھِ صفٲیی سان سارے کامہِ۔ یہِ چھُ وٕنکیٚس سورُے رَش۔ یہِ چھِ اِمِنیونیو، مےٚ چھُ پٔتمہِ ویٖڈیو منٛز تہِ ووٚنمُت، یِم چھِ نیران ناوٕ چَکرَس۔ یُس ہورٕ چھُ تُہۍ بٔڑ جامع مسجد وٕچھان، ہُتھ، یَتھ، یہِ گٔے ایشیا سایڈ۔ اَتہِ چھِ جَنڈٕ وَنڈٕ یِمو تھوٚومُت بٔڑ، ساروی کھۄتہٕ بٔڑ مسجد بَنٲومٕژ ایردوگانَن ریٖسٮ۪نٛٹلی۔ تہٕ یَپٲرۍ گوٚو وٕنکیٚس تاپھ، یہِ گوٚو بِسلاے کٔدٕل۔ أسۍ پَکو وٕنکیٚس بِسلاے کٔدلَس پٮ۪ٹھ۔ اَپارِ گوٚو گلاتا، یُس تُہۍ وٕچھان چھِو کیٛاہ۔ اَمِچ سٹوری چھِ اَمہِ برونٛٹھ اَسہِ کٔرمٕژ ڈِسکس، کہِ کِتھ کٔنۍ آو اَتہِ پٮ۪ٹھ وۄٹھ لگاونہٕ ہُتھ، اَپور۔ لگ بگ چھُ سُہ باے ڈِسٹَنس آسان 22 کِلوٗمیٖٹر، یُس گۄڈٕنِچ فلایٹ ٲس مُسلمان کیو ذٔریعہٕ آمُت لگاونہٕ۔ لگاوان چھِ شراب داما تہٕ سۭتۍ سۭتۍ۔ 2023 خلافت چھِ پکان۔ یِم چھِ گاڈٕ جان رٔچھمٕژ۔ چاے چھِ ایٚکٕسپیٖریَنٕس أمِس کیٛاہ چھِ؟ أمۍ چھِ بالٹیٖن روٚٹمُت، گاڈٕ بالٹیٖن۔ پَتہٕ چھِ یِم یِمَن گُرَن کینٛہہ چھِ روٚٹمُت جان۔ یِم گٔے سمندری گاڈٕ، یِم نہٕ کٔشیٖرِ منٛز لَبنہٕ چھِ یِوان کینٛہہ۔ کٔشیٖرِ منٛز گژھِ پَنٕنۍ ہُم بدل گاڈٕ۔ پَکان وٕنکیٚس اَسہِ یِکُن بِسلایو پیٚٹھۍ۔ یُس تُہۍ یہِ وٕچھان چھِو، یہِ علاقہٕ، یہِ اوس سورُے اوتومن زمانن ہٕنٛز تِہٕنٛز سراے۔ اَتہِ اوس خلیفہٕ روزان۔ تہٕ اگر تُہۍ لۄکُٹ ٹاپ چھِو وٕچھان کہِ یہِ گوٚو آیا صوفیہُک گُمبد۔ تہٕ یُتھُے أسۍ برونٛٹھ کُن پَکو، اَتہِ یی پَتہٕ زیادٕ کٕلیر اَتھِ۔ پٔتۍ کِنۍ چھِ وٕنکیٚس تاپھ، تَتہِ یی گوٚو۔ یہِ گوٚو گلاتا، دُنیہُک ہِسٹری ہُنٛد گۄڈٕنیُک واچ ٹاوَر یُس بَناونہٕ اوس آمُت۔ یہِ چھُ واریاہ پرٛون، اَتھ چھِ واریاہ پرٛون ہِسٹری۔ ییٚتہِ چھِ اَکھ چیٖز، ییٚتہِ چھِ اَڑٮ۪ن ماسٕک لٲگِتھ، اَڑٮ۪ن چھِنہٕ ماسٕک لٲگِتھ کِہیٖنۍ۔ یہِ گٔے ٹرٛام وے، کیٛازِ ییٚتہِ چھِ ٹرٛانسپوٹیشَن واریاہ اَصٕل یِمو تھوٚومُت بَنٲیِتھ، یُس لُکَن آسٲنی واتہِ۔ یِمن چھُ پیارُن کَشَس۔ ییٚتہِ چھِ یِمن لوٗکھ آسان، یہِ چھُ شوق آسان یِمن، یِم چھِ آسان سورُے سامان تھوٚمُت أنِتھ، یِم چھِ کران اَتھ منٛز پونٛسہٕ اِنویسٹ۔ یہِ بِسلٲے چھِ کم سے کم آسان 10-12 ساس رۄپیہِ، پَتہٕ چھِ اَنان یِم کُرسی، پَتہٕ چھِ اَنان یِم، یُس شوقَس پٔتۍ کِنۍ چھِ پَکان۔ اگر آسان کُنہِ شوق، أسۍ چھِ کھوژان تَتھ منٛز عام لُکھ اِنویسٹ کَرنَس۔ اَسہِ آو محلَس منٛز اَکھ کرکٹ بیٹ اوٚنمُت پوٗرٕ محلہٕ والیو، پَتہٕ آسان وارِ وارِ سٲری گِنٛدان۔ ہُہ تہِ ییٚتہِ کَران تِم۔ ییٚتہِ لَگہِ نا پٔتۍ کِنۍ یِمَن۔ Wo ich dann sagen muss, weißt du, wenn es dann heißt, ja, der bleibt 2 Fuß oder da kommen dann wieder die یِم چھِ وۄنۍ ژھانڈان جاے، یِم نفر چھِ آمٕتۍ۔ Hartz-IV-Empfänger können dann kein Fleisch essen. یِم چھِ آمٕتۍ تھوڑا ژیٖرۍ پہمتھ۔ ہاں؟ یِم چھِ ژھانڈان دِکھ اَتہِ صحیح۔ یہِ چھِ بیوٗٹِفُل پانَس عٲشَس منٛز۔ یُس سُلہِ یی، سُہ رَٹہِ سُلہِ گاڈ۔ پَتہٕ چھُ ہورٕ تہِ چھُ زیادٕ کرٛاوُڈ، کیٛازِ یُس کِنارٕ چھِ، دٔچھِنۍ کِنارٕ، کھووُر کِنارٕ، کٔدلہٕ یَپارِ کِنارٕ، کرٛاوُڈ چھِ ٹھیٖک، کیٛازِ موسم تہِ چھِ واریاہ اَصٕل۔ وَندٕ چھِ، مگر سُہ ہیوٚتُن مۄکلُن۔ وٕنکیٚس چھِ کٔشیٖرِ ہُنٛد مارچُک ہیوٗ موسم۔ صُبحَس چھِ آسان اَوَے سارنٕے جیکٮ۪ٹ لٲگِتھ، کیٛازِکہِ شامچہِ بَجے 5:30، 6، تۭر گژھِ ہا، گٲنٛٹہٕ پَتہٕ یی بیٚیہِ سُہ ژھَٹھ، تہٕ تَمہِ کِنۍ چھِ پٮ۪وان جیکٮ۪ٹ لاگُن ضروٗری۔ تہٕ مگر دۄہَس آسان اَصٕل تاپھ، دۄہَس چھِ آسان گرم جیکٹَس منٛز۔ ییٚتہِ پٮ۪ٹھ یہِ وٕچھ، ییٚتہِ پٮ۪ٹھ اوٚڑ سمندر تہِ یہِ۔ سۄ ٹرین، یہِ چھِ سٹاپ، کٔدلہٕ یَپٲرۍ سٹاپ، کٔدلہٕ اَپٲرۍ سٹاپ، پَتہٕ چھِ پَنُن سفر کَران کنٹِنیوٗ۔ یہِ چھِ تھوڑا ٹریفِک جیم چھِ، کیٛازِکہِ ویٖکٮ۪نٛڈ چھُ اوبویسلی، تہٕ مگر کٕہٕنۍ کھَسہِ نہٕ اَکھ أکِس پٮ۪ٹھ۔ یِم گٔے اُداس، یِمَن مِلے نہٕ جایی، یِم چھِ درٛامٕتۍ نَتہٕ سپیر ہٮ۪تھ، سامان ہٮ۪تھ۔ یَپٲرۍ چھِ پَتہٕ بیٛاکھ سُہ ٹرٛاوٕل برابر گژھان۔ یہِ لُکھ چھِ، یہِ چھِ یِتھَے کٲٹھۍ اگر أسۍ پَکنہِ بیٚہمو نا، چھِ واریاہ زیوٗٹھ سُہ مارکیٹ۔ یہِ چھِ وٕنکیٚس لُکھ، یِم چھِ کھَسان یورٕ کھَسان ڈَل کِس کِنارَس پٮ۪ٹھ۔ ہورٕ چھِ اَپارِ یَپٲرۍ۔ وٕنکیٚس چھِ واپَس، اگر أسۍ ہور گژھو کٔدلہٕ اَپارِ، یہِ گوٚو اِستانبُل مین۔ تہٕ وۄنۍ کَرو أسۍ تہِ ویٖڈیو یَتھ پٮ۪ٹھ اینٛڈ۔ تہٕ یُس یہِ بِلڈِنٛگ چھِ، تُہۍ وٕچھِو، یہِ چھِ واریاہ پرٛٲنۍ بِلڈِنٛگ۔ اَتھ چھِ یِمو کوٚرمُت خواز، شیشتٕرُک خواز، تہٕ یِم کَرَن اَتھ پرٛزٔرٕو، یِم کَرَن اَتھ اَصٕل پٲٹھۍ کٲم، یِم بَچاوَن اَتھ پَنُن تاریٖخی میٖراث، یُتھ نہٕ اَتھ ضرر واتہِ۔ نَتہٕ چھِ بینک، اَتھ چھِ لیکھِتھ بینک اَتہِ۔ اگر تُہۍ وٕچھان چھُو، اگر بہٕ زوٗم تہِ ہاوو تۄہہِ کٔرِتھ، اَتھ چھِ اَتہِ لیکھِتھ تُرکیہ جمہوریت زِراعت بنکاسہِ اِستانبُل شعبے، یہِ چھِ زِراعت بینکُک اِستانبُلُک اَکھ برٛانچ۔ تہٕ مگر اَتھ چھِ یِم کٲم کَران اَصٕل پٲٹھۍ، بَچاوان پَنُن یہِ کَلچَر، پَنُن ہِسٹرٛی، یہِ چھُ واریاہ اِمپاٹَنٛٹ۔ یہِ ویٖڈیو بنٛد تہٕ تُہۍ تہِ کٔرِو پَنُن بہار اٮ۪نجاے اَصٕل پٲٹھۍ۔ نوٚو ؤری، نوٚو وٕشنیر، تاپھ، وَندٕ ہیوٚتُن مۄکلُن، پَلو نیران نٮ۪بَر، جَنٛدٕ نیرِ، وۄنۍ چھِنہٕ لاگان لُکھ واریاہ کَم پَلو۔ بیٚیہِ چھِ کٲم کَرٕنۍ، وَندَس منٛز کوٚر اَسہِ واریاہ آرام تہٕ وۄنۍ گٔے کامہِ کَرنہِ۔